تہِ ہلکہٕ۔ لہذا مےٚ ٲس پنٕنۍ خٲہِش، ییٚمہِ غرضہٕ نہٕ کِہیٖنۍ کہِ بوٚڑ مجمع آسہِ ہے مےٚ ییٚتہِ تہٕ پتہٕ کیٛاہ ٲس تَتھ منٛز میٛٲنۍ جیٖت۔ کثرتس تہٕ قلتس پٮ۪ٹھ چھَنہٕ حقٕچ، یہِ چھَنہٕ حق خٲطرٕ پیمان کِہیٖنۍ۔ یہِ چھُنہٕ حق خٲطرٕ، کثرت تہٕ قلت چھَنہٕ حق خٲطرٕ پیمان کِہیٖنۍ۔ مُٹھی بھر جماعتٕے چھِ ٲسمٕژ سٲنِس پیغمبر صلی اللہ علیہ وسلم سۭتۍ۔ اور کثرت چھَنہٕ دیٖنِ اسلامس منٛز مطلوب تہِ کِہیٖنۍ۔ کثرت چھَنہٕ دیٖنِ اسلامس منٛز مطلوب تہِ کِہیٖنۍ۔ مگر مےٚ زن اوس آز دِل یژھان کہِ بستی گٔژھ یور کثرت سان یِنۍ، تِکیٛازِ کہِ مےٚ اوس نہٕ کانٛہہ رِوایتی واز پَرُن کِہیٖنۍ۔ یُس رِوایتی واز بوزنٲیِتھ بہٕ پنٕنۍ گامہٕ وٲلۍ خۄش کرٕ ہاکھ، بلکہِ مےٚ ٲس سٮ۪ٹھاہ اہم بُنیٲدی پیغام تہٕ میسیج کنوے کرُن پننٮ۪ن بستی والٮ۪ن، یُس بہٕ پننِس پانس پٮ۪ٹھ ییٚمہِ گامُک باشندٕ آسنہٕ حیثیتن اور دیٖنِ اسلامُک اکھ ادنا خٲدِم آسنہٕ حیثیتن پانس پٮ۪ٹھ فرض، وٲجب تہٕ لٲزم چھُس سمجھان۔ مگر اتھ خوش قسمتی ہُنٛد ناو دِوان یا بدقسمتی ہُنٛد عنوان لیکھوسا کہِ وارپوٗرِچن واریاہ مختصر شرکتن چھِ یتھ مجمس منٛز، تہٕ لیکن یِم آیہِ یِم أنۍ پروردگارن، یِم آیہِ یِم أنۍ پروردگارن۔ یہِ تہِ چھِ سانہِ بدقسمتی ہُنٛد اکھ رُخ کہِ أسۍ چھِ شخصیات تہٕ چہرٕ وٕچھِتھ وۄنۍ دیٖن بوزان۔ أسۍ چھِ شخصیات تہِ، کس حظ چھُ بولُن، فلٲنۍ صٲبَس حظ چھُ بولُن، پھر کھچا کھچ جائیں گے۔ تو أسۍ چھِ شخصیات بُتھِ وٕچھِتھ، تنظیٖم وٕچھِتھ، تنظیٖمن ہٕنٛدۍ بینر وٕچھِتھ، اشتہار وٕچھِتھ وۄنۍ دیٖن بوزنہِ یِوان۔ خدایہِ سٕنٛز کتھ تہٕ خدایہِ سٕنٛز رسول صلی اللہ علیہ وسلم سٕنٛز کتھِ ہُنٛد عنوان دِتھ شخصیات وٕچھنہِ یِوان۔ پتہٕ شخصیاتن ہٕنٛز کتھ بوٗزِتھ تہِ چھُ بیٛاکھ ستم یہِ کہِ پتہٕ چھِنہٕ أسۍ عملہِ پٮ۪ٹھ کھڑا گژھان کِہیٖنۍ، پتہٕ چھِ أسۍ تبصرن پٮ۪ٹھ کھڑا گژھان۔ اور تبصر تہِ چھُنہٕ کُنہِ شٲیِستہٕ جایہِ گژھان کِہیٖنۍ، تبصر چھُ وتن پٮ۪ٹھ گژھان، چوکن منٛز گژھان، گلین پٮ۪ٹھ گژھان، ونہٕ پچن پٮ۪ٹھ گژھان۔ تبصرے ہوتے ہیں، عمل پہ کوئی کھڑا نہیں ہوتا ہے الا ماشاء اللہ۔ کسی کی بات کسی کے دل میں گھر کر جائے، اثر کر جائے، اللہ تعالیٰ آسہِ کٲنٛسہِ تَمہِ ساتہٕ تقدیٖر بدلاوان۔ لیکن اکثریتی چھِ یی کہِ أسۍ چھِ مجالسن منٛز اکھ یِوان وٕچھِتھ، تنظیٖم وٕچھِتھ، بینر کون سا لگا ہے، بینر کون سا لگا ہے۔ چھا ٹھیٖک؟ نماز بہٕ پرا نہ پرا، نماز بہٕ پرا نہ پرا، مگر چوٗنٛکہِ یہِ چھُ میانہِ تنظیٖمہِ ہُنٛد اجتماع، اَمہِ خٲطرٕ چھُ مےٚ پان مارُن، اَمہِ خٲطرٕ چھُ مےٚ وَتہٕ مَتھِ، ہے نا؟ اَمہِ خٲطرٕ چھُ مےٚ راتھ دۄہ کُنُے کَرُن۔ تو ہمارے تو یہ معیار ہو گئے ہیں، یہِ چھِ بدقسمتی ہٕنٛز انتہا۔ خیر، بہٕ کَرٕ تۄہہِ گُزٲرِش کہِ تُہۍ تہِ بوٗزِو میٛٲنۍ کَتھ کَتھِ ہِنٛدۍ پٲٹھی۔ کانٛہہ تقریٖری ذہن بنٲیزیو نہٕ تُہۍ کِہیٖنۍ کہِ مےٚ کوٚر یہِ کہِ بہٕ چھُس پنٛنٮ۪ن منٛز وٕنکیٚنَس اَکھ ییٚتیُک پَنُن تُہُنٛد اَکھ بوے اَکھ، کینٛژَن ہُنٛد اولاد، کینٛژَن ہُنٛد بوے، تۄہہِ سۭتۍ اَکھ پَنٕنۍ کَتھ باونہٕ خٲطرٕ۔ مےٚ چھُ پَنُن یہِ گام عزیٖز ٹوٹھ، بہٕ چھُس یہِ گام یَژھان وٕچھُن وقارَس منٛز، عزتَس منٛز، چاہے تُہٕنٛدِ باپَتھ ہنا، چاہے پنٛنہِ باپَتھ ہنا۔ ییٚلہِ أسۍ پنٛنِس گَرَس منٛز باعزت آسو، تیٚلہِ چھِ اَسہِ نیٚبرٕ گَرَن منٛز عزت۔ اگر اللہ بچٲیِن اَسہِ پَنُن گام، ییٚتہِ وقار سان اوس نہٕ کِہیٖنۍ، ییٚتہِ دیٖن چہِ بُنیاد کمزور آسہٕ نہٕ، مضبوٗط آسہٕ نہٕ کِہیٖنۍ، نیٚبرٕ کَنٮ۪ن سٲنۍ واز پَرٕنۍ، تقریٖر پَرٕنۍ، مےٚ آسَن تقریٖباً پٔتِم 3 رٮ۪تھ گٔمٕتۍ واز پَران، زَنگیٖرَس، رفیع آبادَس، سرینگر، اَپٲرۍ یَپٲرۍ، ہے نا، مجمَن ہٕنٛدۍ مجمہٕ چھِ آسان۔ مگر سانٮ۪ن تِمَن تقریٖرَن چھَنہٕ کٕہٕنۍ تیٖتِس کالَس معنی مطلب، یوٗت کال نہٕ مےٚ پَنٕنۍ یہِ بستی آسہِ دیٖنِ اسلام چو بُنیادو سان مضبوٗط۔ ہے نا؟ اگر اللہ بچٲیِن، یہِ وقار سان یہِ بستی ٲس نہٕ کِہیٖنۍ، نیٚبرٕ کَنٮ۪ن وۄپَر لوٗکَن ہٕنٛدۍ اَسہِ بوٗٹھ تُلٕنۍ تہٕ عزت کَرُن، بہٕ چھُس نہٕ سُہ عزت سمجھان کِہیٖنۍ۔ اسی لیے مجھے فکر ہے، مجھے یہ گاؤں عزیز ہے، مےٚ چھِ تُہۍ سٲری عزیٖز حظ، تۄہہِ سارنٕے ہُنٛد عزت عزیٖز حظ۔ اگر وارٕپورِ کِس گامَس پام روزِ، سُہ روزِ اَسہِ سارنٕے پام۔ مےٚ چھَنہٕ تصدیٖق کِہیٖنۍ، اللہ حفاظت کَرِ۔ غٲر مصدقہ اطلاع اَکھ وٲژ ییٚتہِ کہِ تازٕ تازٕ یُس اَسہِ اوترٕ ییٚتہِ اَکھ دیٖنی اجتماع گوٚو، تَمہِ ساتہٕ چھِ کیٛاہ تامَتھ گٔمٕژ تھوڑا بدنظمی رَژھ کھنٛڈ تحرِ ہِنٛدِس سلسلس منٛز یا بیٚیہِ کانٛہہ مسلہٕ چھُ گوٚمُت۔ اور مےٚ چھِ اطلاع یہِ کہِ وۄنۍ چھِ مُختٔلِف جایَن تِمَن واعظیٖنَن ییٚتہِ ییٚتٮ۪ن کَتھ کَرنُک موقعہٕ چھُ یِوان، وہ وہاں بولتے ہیں۔ أسۍ ہسا چھِ پَتہٕ بد تہذیٖب بَنان۔ أسۍ ہسا گٔے فلٲنۍ بستی منٛز، ناو دِتھ چھِ وارٕپوریُک ناو استعمال یِوان کرنہٕ، أسۍ ہسا گٔے فلٲنۍ بستی منٛز، تَتہِ ہسا پھٔٹۍ تحرِ پٮ۪ٹھ کَلہٕ۔ تو اللہ حفاظت کرِ، ییٚمہِ ساتہٕ یہِ عنوان تہٕ یہِ تعارُف سانہِ گامُک بنہِ۔ نہ، أسۍ دِمو نہٕ تِمن واعظیٖنن ہُنٛد دوش کِہیٖنۍ۔ بہٕ دِمہٕ پننہِ بستی سُہ دوش، بہٕ چھُس پننِس پانس سُہ دوش دِوان۔ اگر اَسہِ ییٚتہِ بدنظمی کٔر، ہورٕ وٕنکیٚنَس ریاستہٕ کٮ۪ن یِمن سٹیجن پٮ۪ٹھ واعظیٖنن کتھ کرنُک موقعہٕ چھُ میلان، تِم چھِ وہرٕ پوریُک تعارُف یِتھے پٲٹھۍ نِوان، تتہِ ہسا پھٕٹۍ تہرٮ۪ن پٮ۪ٹھ کلہٕ۔ تو مجھے یہاں یہ چبھتا ہے، مجھے تکلیف ہوتی ہے، ہے نا؟ یہِ گام ٹھُکِن مےٚ کَنہِ، ییٚتہِ ؤنِن مےٚ ادرد بدردٕے، ہے نا؟ مگر یہ میرا گاؤں ہے، یہ میری بستی ہے۔ یتھ گامس ییٚمہِ ساتہٕ عزتن چھِ کُنہِ جایہِ عزتہٕ پٲٹھۍ چھُ کانٛہہ ناو یِوان، مےٚ چھُ باسان مےٚ سٹار کھسان۔ اللہ بچٲیِن، اگر یتھ گامس کانٛہہ کیٛاہ تام چھُ پتھ کالہِ اَسہِ ناو اوسمُت، نیٚبرِمن گامن منٛز اگر کانٛہہ مذاقس منٛز تہِ چھِ ونان، مےٚ چھُ دِل یژھان کہِ بہٕ ترٛاوٕ ہا أمِس خنجر سیٖنس منٛز، بہٕ کرٕ ہا سیٖنہٕ چاک۔ تو بہٕ یُس گفتگو کرٕ، یہِ آسہِ نہٕ تقریٖر کِہیٖنۍ، یہِ آسہِ پانہٕ ؤنۍ اکھ وارٕ پورِ کٮ۪ن باشندن سۭتۍ، وارٕ پورِ کہِ فلاح بلا خٲطرٕ، ییٚمہِ ممبر کہِ وقار کہِ بچاو خٲطرٕ کتھ۔ اسی لیے تُہۍ تھٲیزیو یِہوٚے ذہن بنٲیِتھ۔ اور یُس بہٕ کتھ کرٕ، یہِ آسہِ خۄدایَس تہٕ خۄداے سٕنٛدِ رسوٗل صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ حض۔ یِتھ پٲٹھۍ کتھ وننہٕ یی، تِتھے پٲٹھۍ بوٗزِو۔ امانتن اگر کانٛہہ بوزناوُن پیٚیو، امانتس گژھِ نہٕ خیانت گژھٕنۍ کینٛہہ، یہِ بوٗزِو، تِتھے پٲٹھۍ کٔرۍزیو بیان۔ بزرگو تہٕ دوستو، أسۍ یتھ دورس تہٕ زمانس منٛز وٕنکیٚنس زندگی گُزاران چھِ، أسۍ یتھ دورس تہٕ زمانس منٛز زندگی چھِ گُزاران، سٲنۍ پیغمبر حضرت محمد مصطفیٰ صلی اللہ علیہ وسلمن چھِ یتھ قومس، یتھ اُمتس، یتھ ملتس، یِمن تہِ زمانن، یِمن تہِ دورن ہُنٛد سامنہٕ پیٚیہِ کرُن قیامتس تام، ہر ہر دورٕچ تھٲومٕژ چھِ نشاندہی کٔرِتھ۔ کمن، کمہِ کمہِ زمانُک پیٚیہِ یتھ اُمتس سامنہٕ کرُن، کمن کمن حالاتن ہُنٛد پیٚیہِ سامنہٕ کرُن۔ سٲنِس پیغمبر صلی اللہ علیہ وسلم سٕنٛدیو بے شمار احساناتو منٛز چھُ اکھ بوٚڑ احسان یہِ کہِ حضور صلی اللہ علیہ وسلمن چھِ تِم تمام یِنہٕ والٮ۪ن حالاتن ہٕنٛز آگٲہی تھٲومٕژ اَسہِ دِتھ۔ اور تِمو تمام یِنہٕ والیو زمانو اور زمانہٕ کیو حٲدثاتو تہٕ حالاتن ہٕنٛز پوٗرٕ خبر گیری تھٲومٕژ اَسہِ دِتھ۔ ٹٲٹھۍ پیغمبر صلی اللہ علیہ وسلمن فرمو، ہتہٕ بٔدی احادیث چھِ یتھ منٛز زن یِمن زمانن ہٕنٛدۍ تذکرٕ چھِ آمٕتۍ کرنہٕ۔ بہٕ اگر تِم زمان لاگہٕ بیان کرٕنۍ، زمان لاگہٕ گٔنٛزراوٕنۍ، تیٚلہِ چھِ زمانٕے بیان کرٕنۍ تہٕ مےٚ روزِ تیٚلہِ اصل مقصدٕچ تہٕ مطلبٕچ کتھ کرنَے۔ ٹٲٹھۍ پیغمبر صلی اللہ علیہ وسلمو فرمو کہِ قربِ قیامتس، ییٚلہِ قیامتُک وقت تہٕ زمان نزدیٖک تہٕ قریٖب آسہِ، یِم کفریہ قوت تہٕ طاقت آسن، اسلام دشمن طاقت یِم آسن، اسلام دشمن یِم قوت آسن، یِم ہسا کرن پانہٕ ؤنۍ اتھواس، یِم کرن پانہٕ ؤنۍ اتھواس، یِم کرن گٹھ جوڑ، اتحاد۔ کمہِ خٲطرٕ؟ اسلام تہٕ مسلمان ختم کرنہٕ خٲطرٕ۔ اسلام تہٕ مسلمان ختم کرنہٕ خٲطرٕ۔ قیامتس قریب یُس زمان آسہِ، تتھ زمانس منٛز کرن عالمِ کفر کرِ پانہٕ ؤنۍ اتحاد، ہے نا؟ کفریہ طاقتہٕ کرن پانہٕ ؤنۍ اتھواس، مسلمان تہٕ اسلام ختم کرنہٕ خٲطرٕ۔ اور فرمو ٹٲٹھۍ پیغمبر صلی اللہ علیہ وسلمو کہِ اتھ زمانس منٛز ہسا گژھِ کفر یوٗتاہ مضبوٗط اور یِم کرن مسلمانن پٮ۪ٹھ امہِ شدتہٕ سان ظُلم کہِ ہتہِ منٛز یِن 99 مسلمان قتل کرنہٕ۔ 100 میں سے اگر کٲنٛسہِ مٲلِس 10 نیٚچی آسن، 10 میں سے ایک بچے گا، نو قتل کر دیے جائیں گے، نو قتل کر دیے جائیں گے۔ اور فرمو ٹٲٹھۍ پیغمبر صلی اللہ علیہ وسلمو، ہے نا، عظمت وول پیغمبر، بے شمار احسانات کٔرمٕتۍ یتھ اُمتس پٮ۪ٹھ۔ اکھ اکھ چیٖز چھُن تھوٚومُت وٲیِتھ، اکہِ اکہِ چیٖزٕچ چھِن تھٲومٕژ نشاندہی کٔرِتھ۔ فرمو ٹٲٹھۍ پیغمبر صلی اللہ علیہ وسلم یہِ تہِ کہِ امہِ ٲخری محاذ خٲطرٕ، یُس حق و بٲطلُک محاذ آسہِ، ییٚتہِ بٲطل قوتن اسلامس تہٕ مسلمانس ختم کرنہٕ خٲطرٕ اتحاد تہٕ اتھواس کرن۔ امہِ خٲطرٕ ہسا یِن زٕ مٲدان سجاونہٕ، زٕ مٲدانِ جنگ سجاونہٕ۔ اکھ مٲدان سجہِ تتہِ، یتھ مُلکس منٛز أسۍ بدقسمتی سان روزان چھِ۔ ییٚمہِ مُلکٕکۍ أسۍ بدقسمتی سان باشند چھِ۔ اسلامس خلاف مُسلمان ختم کرنہٕ خٲطرٕ ٲخری وقتس منٛز یُس محاذ سجاونہٕ یی کٲفرن ہٕنٛدِ طرفہٕ، اسلام دشمن قوتن ہٕنٛدِ طرفہٕ، تمہِ محاذُک اکھ مٲدانِ جنگ یی یتھ مُلکس منٛز سجاونہٕ، اور سُہ مٲدانِ جنگ چھِ بزرگو تہٕ دوستو سجاومُت۔ وہ میدانِ جنگ سج چکا ہے۔ اور اسلامس تہٕ مُسلمانن خلاف کفریہ قوتن ہُنٛد، عالمِ کفرُکن یُس بیٛاکھ مٲدانِ جنگ سجاونہٕ یی، سُہ ہسا یی مُلکِ فلسطینس منٛز سجاونہٕ۔ ہُتہِ سجاوَن یہوٗد، ییٚتہِ سجاوَن مُشرِک۔ وَلَتَجِدَنَّ أَشَدَّ النَّاسِ عَدَاوَةً لِلَّذِينَ آمَنُوا الْيَهُودَ وَالَّذِينَ أَشْرَكُوا۔ مُسلمانن ہٕنٛدۍ شدیٖد تریٖن دُشمن یہوٗدۍ تہٕ مُشرِک، یہوٗدۍ تہٕ مُشرِک۔ ان کا ہر زمانے میں گٹھ جوڑ رہا ہے۔ ہر زمانے میں یہ اسلام اور مسلمانوں کے خلاف متحد رہے، متحد رہے۔ لہذا بہٕ کرٕ تۄہہِ سارنٕے، دِلس پٮ۪ٹھ ہیٚزیو نہٕ تُہۍ کِہیٖنۍ۔ حقیٖقت چھِ یِہوٚے، اَمہِ سۭتۍ اَسہِ دِل خۄش گژھِ ہا یا دِلس ذرا رنجِشن گژھِ ہا۔ حقیٖقت چھِ یِہوٚے، سُہ معرکہٕ چھُ سجامُت۔ تِم بدقسمتن اِنسان چھِ أسی، یِم زن قُربِ قیامت کِس زمانس منٛز وٕنکیٚنس تِمن حٲدثاتن تہٕ تِمن حالاتن ہٕنٛدۍ شِکار چھِ، ییٚتہِ یہوٗدیو تہٕ مُشرِکو پانہٕ ؤنۍ اتھواس کوٚرمُت چھُ کہِ اَسہِ چھُ مُسلمان صفحۂ ہستی پٮ۪ٹھ ختم کرُن۔ یہ ہے حالات، بلکہ ٹٲٹھۍ پیغمبر صلی اللہ علیہ وسلمو فرموو یہِ تہِ کہِ یہِ ٲخری معرکہٕ سجنہٕ برونٛٹھ، یِم ٲخری میدانِ جنگ سجنہٕ برونٛٹھ ہسا گژھِ میٲنِس اُمتس منٛز چھٹٲے، میٲنِس اُمتس منٛز گژھِ چھٹٲے، اتھ یی چھٲنۍ کرنہٕ، حق پرست یِن الگ کرنہٕ، بٲطل پرست یِن الگ کرنہٕ۔ ہے نا؟ فسطاطَ إيمانٍ لا نفاقَ فيه۔ اکھ جماعت آسہِ صرف ایمان والٮ۪ن ہٕنٛز، تِمن منٛز آسہِ نہٕ نفاقٕچ کٕہٕنۍ تہِ بوے۔ فسطاطَ نفاقٍ لا إيمانَ فيه۔ بیٛاکھ جماعت آسہِ صرف منٲفقن ہٕنٛز، کٲفرن ہٕنٛز نہٕ کینٛہہ، کٲفرن ہٕنٛز نہٕ کینٛہہ، منٲفقن ہٕنٛز۔ تِم ہٮ۪کن نمٲزۍ تہِ ٲسِتھ، تِم ہٮ۪کن دستٲرۍ تہٕ ریش تھٲیِتھ تہِ ٲسِتھ، تِم ہٮ۪کن حج کرن وٲلۍ تہِ ٲسِتھ، تِم ہٮ۪کن زکوٰۃ دِنہٕ وٲلۍ تہِ ٲسِتھ۔ یہ کافر اور چیز ہے، منافق اور چیز۔ نبی پاک صلی اللہ علیہ وسلمس اوس یہِ خطبہٕ ہیٚرِ پننہِ قمیٖض سۭتۍ صاف کران کُس؟ عبداللہ ابن ابی۔ نماز پڑھتا تھا، پیچھے صف میں کھڑا ہوتا تھا۔ تو یہِ فرمووُکھ کہِ یہِ ٲخری معرکہٕ لگنہٕ برونٛٹھ ہسا یی میٲنِس اُمتس چھٲنۍ کرنہٕ۔ اکھ طبقہٕ آسہِ خٲلص منٲفقن ہُنٛد، تتہِ تہِ آسہِ نہٕ ایٖمانٕچ اکھ بوے تہِ۔ بیٛاکھ طبقہٕ آسہِ خٲلص ایٖمان والٮ۪ن ہُنٛد، تتہِ آسہِ نہٕ نفاقٕچ ییٖژ بوے تہِ۔ ایک جگہ سراسر نفاق، ایک جگہ سراسر ایمان۔ یِمن نِش ٹھوس ایٖمان آسہِ، مضبوٗط ایٖمان آسہِ، یِم پروردگار سٕنٛدۍ وفادار بنٛدٕ آسن، یتھ ٲخری وقتس منٛز آسن تِمے اسلامُک جنڈٕ ہٮ۪تھ۔ اور بٲطلٕچ تمام تیٖر آسن، بٲطلُک تمام بُخار، سورُے نزل آسہِ اتھ اہلِ حق جمٲژ پٮ۪ٹھ نیران۔ میانیو نوجوانو، بزرگو، یِم چھِ حالات۔ بدقسمتی چھِ یہِ کہِ أسۍ چھِ بڑٕ نارمل پٲٹھۍ زندگی گُزاران۔ أسۍ چھِ وٕنہِ تہِ کھٮ۪وان چٮ۪وان تہٕ شۄنٛگان اور پتہٕ دُنیہکِس بازرس منٛز غٲبٕے گژھان۔ أسۍ چھِنہٕ وٕنہِ تہِ حالاتن ہٕنٛز نزاکت ہٮ۪کان سمجھِتھ۔ ہم سمجھتے ہیں سب کچھ ٹھیک ٹھاک ہے، میری تو دکان چل رہی ہے، میرا تو کھان پان چل رہا ہے۔ باطل کی تلوار یہاں حلق پہ آ چکی ہے، باطل کی تلوار حلق پہ آ چکی ہے، مگر أسۍ چھِ خوابِ خرگوشس منٛز، ہم سمجھتے ہیں سب کچھ ٹھیک، سب کچھ نارمل ہے، everything is going okay, nothing is wrong۔ مگر ییٚتہِ چھِ رانگٕے رانگ، اللہ کٔرِن حفاظتن۔ ییٚتہِ چھِ سٲرسٕے سٲرسٕے، ییٚتہِ چھِ بدقسمتی بدقسمتی۔ مگر مُسلمان چھِ خبر کتھ خام خیٲلی منٛز۔ مُسلمان چھِ خبر کتھ خام۔ یِمن حالاتن ہٕنٛدۍ چھِ أسۍ شکار، یِمن حالاتن منٛز چھِ أسۍ زندگی گُزاران۔ یِمن حالاتن ہُنٛد تقاضہٕ اوس یہِ بنان کہِ اسہِ پزِ ہے یِمن حالاتن سۭتۍ سامنہٕ کرنٕچ تیٲری کرٕنۍ۔ اسہِ پزِ ہے یِمن حالاتن ہٕنٛز، بٲطل چھُ مُتحد، مُسلمان چھِ بحثن منٛز اُلجِتھ، مُسلمان چھِ بحثن منٛز اُلجِتھ۔ رفع یدین کرو حض کِنہٕ یہِ چھا جٲیز کِنہٕ یہِ چھُنہٕ جٲیز کِہیٖنۍ؟ ہم کیا منصوبہٕ بناوان؟ ہمیں اس کے بھی ہاتھ کاٹنے ہیں، اس کے بھی ہاتھ کاٹنے۔ یُس یہِ رفع یدین کرا، یہ بھی ہمارا دشمن، اس کے ہاتھ کاٹو۔ یُس نہٕ یہِ رفع یدین کِہیٖنۍ کرا، اس کے بھی ہاتھ کاٹو۔ ہمیں نہ اسے زندہ رہنے دینا، نہ اسے زندہ رہنے دینا۔ باطل کیا کر رہا؟ باطل ہمارے قتل کے منصوبے کر رہا۔ مسلمان کیا کر رہا؟ مولوی صٲب موزس پٮ۪ٹھ یہِ حض مسح کِنہٕ کِہیٖنۍ یی نہٕ مسح؟ بدقسمتی ہے اس امت کی، ہماری گفتگو کے عنوان کیا ہو گئے؟ ہماری گفتگو کے موضوع کیا ہو گئے؟ أسۍ ییٚلہِ پانہٕ ؤنۍ بیٚہوان، أسۍ کیٛاہ کَتھٕ کَران؟ أسۍ کیٛاہ کَتھٕ کَران؟ اَسہِ کَم کَتھٕ آسہٕ کَرٕنۍ؟ اَسہِ کیٛاہ اوس سونٛچُن؟ ہماری فکروں کا مرکز اور محور کیا ہونا چاہیے اور محور ہے کیا؟ موزس پٮ۪ٹھ یہِ حض مولوی صٲب مسح کِنہٕ کِہیٖنۍ؟ حضوٗرن چھِ حض علمِ غیب کِنہٕ کِہیٖنۍ چھُ؟ حضوٗر چھِ حض حٲضِر نٲظِر کِنہٕ کِہیٖنۍ چھُ؟ حضوٗرو فرمو، لالو، پوٚز ٲسۍزیو وَنان، اَپُز ٲسۍزیو نہٕ وَنان۔ نہ حض، أسۍ حض وَنو اَپُز، أسۍ وَنو، مگر حضوٗرس چھِ حض علمِ غیب کِنہٕ کِہیٖنۍ چھُس؟ یہ بحث کا موضوع ہو گیا، یہ گفتگو کا موضوع ہو گیا۔ حضوٗرو فرمو، چاپلوسی ٲسۍزیو نہٕ کران، بدجانتی ٲسۍزیو نہٕ کران، دھوکہٕ ٲسۍزیو نہٕ دِوان، دۄدس ٲسۍزیو نہٕ آب رلاوان، سوٗدی کاربار ٲسۍزیو نہٕ کران، مُسلمانس باعزت انسانس ٲسۍزیو نہٕ عزت والے کران کِہیٖنۍ، دِلس منٛز ٲسۍزیو نہٕ کٲنٛسہِ مُسلمان سُنٛد کینہٕ تہٕ بغض تھاوان کِہیٖنۍ۔ ہم نے کہا، نہیں جی، ہم تو کینہ رکھیں گے، ہم تو نشے میں دھت رہیں گے، ہم تو سودی کاروبار سے اپنی تجارت کو فروغ دیں گے، ہم تو باعزت انسان کی عزت اچھالیں گے، ہم تو ہوس کی نظروں سے امت کی ماں بیٹیوں کو تکیں گے۔ أسۍ رلاوو دۄدس آب، أسۍ کرو بے ایمٲنی، أسۍ تولو چھوٚن، ہم یہ سب کریں گے۔ مگر حضوٗرس اوس حض علمِ غیب کِنہٕ کِہیٖنۍ اوس؟ جو کچھ حضور کی تعلیمات تھی، تعلیٖماتن کٔر پننہِ زندگی منٛز اَسہِ چھُٹی، تعلیٖماتن کٔر پننہِ زندگی منٛز اَسہِ، میں اپنی ذات سے مخاطب ہوں، میرا کوئی ٹارگٹ نہیں ہے، میں اپنی ذات سے مخاطب ہوں۔ میں حضور صلی اللہ علیہ وسلم سٕنٛز تعلیٖماتو سۭتۍ اوسُس بہٕ زِندٕ، مےٚ اوس وقار، مےٚ اوس عزت، مےٚ اوس یہِ دُنیا تہِ آباد، یِنہٕ وول دُنیا تہِ آباد، مگر تعلیمات کی میں نے چھٹی کر لی، وہاں سے میں نے آنکھ پھیر لی۔ البتہ بحثن منٛز لوٚگُس، البتہ بحثوں میں الجھ گیا، بحثوں میں الجھ گیا، تعلیمات سے منہ موڑ لیا۔ أکِس شخصس چھُ مول پروفیسر، نتہٕ چھُس ڈاکٹر۔ ژےٚ چھُ حض پتہ، اب ییٚلہِ سرجری چھِ کران، اب ووٚنُن، گوٚبرا، وقت ٲسۍزٮ۪ن ضایع کران کِنہٕ نہ حض؟ مےٚ حض چھُ وقت ضایع کرُن۔ اب ووٚنُن، گوٚبرا، مہ آس ہوٹلن خام تما گژھان، ژٕ چھُکھ ہوٹل بتہٕ آسان کھٮ۪وان، ہے، وقت ہا کوٚرُتھ برباد۔ گوٚبرا، مہ آس وانہٕ پچن پٮ۪ٹھ پنُن وقت برباد کران، اتہِ ہا گژھی صحت تہِ خراب، وقت تہِ برباد، عزت تہِ رٲیی۔ تلہ کتابن سۭتۍ روز۔ نہ، بہٕ بیٚہمہٕ نہٕ کتابن پٮ۪ٹھ کِہیٖنۍ، مگر اب چھُ ڈاکٹر، مگر اب چھُ ڈاکٹر، مگر اب چھُ پروفیسر، مگر اب چھُ پروفیسر۔ تو نبی پاک صلی اللہ علیہ وسلمو یِم تعلیٖمات اَسہِ دِژے، تِمن تعلیٖماتن پٮ۪ٹھ کرو نہٕ أسۍ عمل کِہیٖنۍ حض، مگر لڑایہِ جھگڑا کریں گے۔ حضوٗر چھُ حض حیات کِنہٕ کِہیٖنۍ چھُنہٕ حیات؟ بھائی، آپ نبی صلی اللہ علیہ وسلم کی دی ہوئی تعلیمات کو، اس کی سنتوں پر کھلے دل کے ساتھ، پوری سخاوت کے ساتھ عمل کرنے پہ تیار ہو جاؤ، عمل کرنے پہ آمادہ ہو جاؤ۔ حضور کی کیا شان ہے، کیا حیثیت ہے، اللہ آپ پہ خود کھولے گا، اللہ آپ پہ خود کھولے گا۔ مولانا الیاس علیہ الرحمہ، مولانا الیاس رحمۃ اللہ علیہ رحمة واسعة، انہوں نے کہا، تِم، یعنی یہِ اوس اسلامٕچن گہرٕ فکر، اسلامُک گہر تہٕ جامع مطالعہ تھاون وول، اکھ مرد درویش، اکھ مرد قلندر۔ سُہ اوس علمٕچ تشریح کران۔ علم ہسا گوٚو امرِ حال کی واقفیت ہونے کا نام علم ہے۔ امرِ حال کی واقفیت ہونے کا نام۔ امرِ حال مطلب کیٛاہ گوٚو؟ وٕنکیٚنس کُس ہیوٗ میٲنِس پروردگار سُنٛد کُس ہیوٗ حُکم چھُ مےٚ کُن متوجہ؟ میٲنِس پروردگار سُنٛد کُس ہیوٗ حُکم چھُ وٕنکیٚنس مےٚ کُن متوجہ؟ یعنی ہر وقتس سۭتۍ چھِ پروردگار سٕنٛدۍ الگ الگ احکامات۔ کس وقت رب کا کیا حکم ہے، اس کی واقفیت ہونا یہ علم ہے۔ اہن حظ، پیشن گویی چھُ پیشن پرُن۔ بہٕ دَپہٕ، نہ حظ، بہٕ حظ پرٕ اَمہِ ساتہٕ کھۄفتہٕ، بہٕ حظ پرٕ اَمہِ ساتہٕ نمازٕے پٔرٕم، سجدے کوٚرُم، رکوعے کوٚرُم، قرآنٕے پوٚرُم نمازِ منٛز، مگر نہیں، گناہ ہو گیا، گناہ ہو گیا۔ اَمہِ ساتہٕ اوس پیشن پرنُک حکم، اس وقت جو حکم تھا اللہ کا، وہ تھا ظہر کی نماز پڑھو، اور وہ 10 رکعتیں تھی۔ ژٕ چھِ آز پران کھۄفتن، بیٚیہِ چھِ آز نفل تہِ پران زٕ ژور سۭتۍ، نہیں چلے گا۔ روزن خٲطرٕ چھُ اکھ رٮ۪تھ مخصوٗص، ماہِ رمضان۔ مطلب، نہ حظ، ماہِ رمضانس منٛز بیٚہمے بہٕ دُہٕلۍ کھاو، کیٛازِ اَمہِ دۄہ چھُ اَسہِ دانہِ لونُن حظ، بیٚیہِ چھُ دوا چھکنُک یورٕ سیٖزن حظ۔ اَمہِ دۄہ چھُ، بہٕ کرے کٲم، بہٕ بیٚہمے شوالس منٛز حظ، نتہٕ بیٚہمے بہٕ شعبانسٕے منٛز، نتہٕ بیٚہمے بہٕ۔ نہیں جی، روزے کا حکم رمضان کے مہینے میں۔ رمضان میں روزے سے نہیں رہو گے، آج رہو گے تو گناہ کرو گے۔ روزے دار ہو کر کے جہنم کا ایندھن بنو گے۔ زکوٰۃ چھُ ؤری مۄکلِتھ، زکوٰۃ چھُ ؤری مۄکلِتھ۔ مےٚ دوٚپ، نہ حظ، بہٕ حظ دِمہٕ أزۍ۔ ہے نہ حظ، بہٕ حظ دِمہٕ دۄیہِ وٕہٕرۍ، بہٕ حظ دِمہٕ زکوٰۃ دِژٕن، مگر دِتھ چھُ گُناہ گار، مگر دِتھ چھُ۔ حج خٲطرٕ چھُ مخصوٗص رٮ۪تھ، مخصوٗص ایام۔ حج خٲطرٕ چھِ مخصوٗص رٮ۪تھ، مخصوٗص ایام۔ مےٚ دوٚپمَس، نہ حظ، ییٚمہِ دۄہ حظ چھِ مےٚ مولوی صٲب کامہِ چارٕ حظ، اَمہِ دۄہ نہ حظ میلہِ نہٕ مےٚ، بہٕ چھُس مُلٲزِم پیش، مےٚ نہ حظ میلہِ نہٕ اَمہِ دۄہ لیٖو۔ بہٕ حظ کَرَے کٲم، بہٕ گژھَے ماہِ رمضانسٕے منٛز حجَس۔ اَکھ کَرو افطارا مسجد نبوی منٛز، خانہ کعبَس منٛز، بیٚیہِ کَرو اَپٲری زیارتھا تہِ۔ بہٕ حظ گژھَے ماہِ صیامسٕے منٛز، ہُمہِ دۄہ حظ چھِ بھیٖڑ تَتہِ آسان حظ۔ نہیں جی، حج کے لیے، خدا کے اس حکم کے لیے اپنا وقت ہے، مخصوص وقت ہے، مخصوص وقت۔ تو کس وقت میرے رب کا کیا حکم ہے، کون سا حکم میری طرف متوجہ ہے، تمہِ حکمٕچ وٲقفیت آسُن، اتھ چیٖزس چھِ ونان علم۔ اور خداے سٕنٛدِ رضا باپتھ ییٚمہِ ساتہٕ یُس خداے سُنٛد حکم آسہِ، سُہ حکم انجام آنُن، اس عمل کا نام ذکر ہے، اس عمل کا نام سبحان اللہ، سبحان اللہ، اللہ، اللہ کی ضربیں لگانا، محض اتنی ہی ذکر نہیں ہے۔ خداے سُنٛد کمہِ وقتہٕ کُس حکم چھُ مےٚ کُن متوجہ، خداے سٕنٛدِ رضا باپتھ سُہ حکم انجام آنُن، امہِ عملہِ ہُنٛد ناو چھُ ذکر۔ یہِ تشریح چھِ علمٕچ تہٕ ذکرِ ہٕنٛز کران مولانا الیاس رحمت اللہ علیہ۔ تو وٕنکیٚنس قرآن گوٚوا اَکے ساتہٕ نٲزِل؟ قرآن کیٛازِ گوٚو 13 ؤرین نٲزِل؟ ییٚمہِ ساتہٕ یُس رہنمٲیی ضروٗرت ٲس نبی پاک صلی اللہ علیہ وسلم تہٕ تٔمۍ سٕنٛز جمٲژ، ییٚمہِ ساتہٕ یِم تقاضہٕ بنان ٲسۍ، یِم حالات ٲسۍ، ییٚمہِ ساتہٕ یِژھ ڈِمانڈ ٲس، تِمن ڈِمانڈن ہٕنٛز رعایت کٔرِتھ، حالاتن تہٕ تقاضن ہٕنٛز رعایت کٔرِتھ چھُ پروردگار قرآن نٲزِل کران صاحب قرآن حضرت محمد مصطفیٰ۔ تو کس وقت حالات کا کیا تقاضا ہے، کس وقت حالات کا کیا تقاضا ہے، سُہ تقاضہٕ سمجھُن، پتہٕ تِم تقاضہٕ پننہِ گفتگو کٮ۪ن موضوع بناوٕنۍ، پتہٕ تِمن تقاضن ہٕنٛز فکر کرٕنۍ۔ یہ تقاضے ہم سے کیسے پورے ہوں گے، اس کی فکر کرنا۔ یہِ چھِ اصل زندٕ مسلمٲنی، یہِ چھِ اصل بیدار مغز مسلمان۔ اتھ گوٚو بینرن تل یِتھن حظ تنظیٖم بٲزی تہٕ پارٹی بٲزی ہُنٛد شکار کرُن پنُن پان حظ۔ تنظیٖمن ہٕنٛدۍ بینر وٕچھِتھ دیٖن بوزُن، حدیث بوزُن، قرآن بوزُن، خدایس چھِنہٕ یِتھۍ مسلمان ضروٗرت۔ اگر یہِ بہٕ چھُس تنظیٖمہِ ہُنٛد بینر وٕچھِتھ دیٖن بوزان، پروردگارس چھِنہٕ مےٚ ہیوٗ مسلمان ضروٗرت کینٛہہ۔ اگر تۄہہِ منٛز کانٛہہ چھُ، پروردگارس چھُنہٕ تۄہہِ ہیوٗ کٕہٕنۍ تیُتھ مسلمان ضروٗرت۔ آپسی بحثن منٛز، مناظرٕ بٲزی منٛز الجھو أسۍ حظ۔ اکھ أکِس دِمو کفرٕکٮ۪ن فتوا حظ، جائز ناجائز حد کے فتوے ہم صادر کریں گے، ہے نا؟ نبی پاک صلی اللہ علیہ وسلم سُنٛد اکھ صحابی چھِ حضرت عبداللہ ابن عمرو ابن عاص رضی اللہ تعالیٰ۔ یہِ یہِ گوٚو فتوحاتن ہٕنٛدِس سلسلس منٛز أکِس علاقس کُن، صحابن ہٕنٛز اکھ جماعت۔ یعنی صحابن ہٕنٛدۍ لشکر ٲسۍ نیران، پتہٕ ٲسۍ علاقن ہُنٛد رُخ کران، پتہٕ ٲسۍ علاقن ہٕنٛدۍ علاقہٕ اوران فتح کٔرِتھ۔ علاقن ہٕنٛدۍ علاقہٕ ٲسۍ فتح انان کٔرِتھ۔ تہٕ فتوحاتن ہٕنٛدِس أتھی سلسلس پٮ۪ٹھ درٛاو أکِس علاقس کُن محاذ آرٲیی کرنہٕ خٲطرٕ حضرت عبداللہ ابن عمرو ابن عاص رضی اللہ تعالیٰ عنہ صحابن ہٕنٛز اکھ جماعت۔ ییٚمہِ ساتہٕ یہِ صحابی رسول صلی اللہ علیہ وسلم پنٕنۍ سٲتھی ہٮ۪تھ اتھ علاقس منٛز ووت، یِمن اوس نہٕ وتہِ منٛز کٕہٕنۍ مقابلہٕ خٲطرٕ، یُس یِمن وتھ رُکایہِ ہے، مزاحمت کرِ ہے، یِمن سۭتۍ لڑ کرِ ہے۔ کانٛہہ شخصا وٕچھُکھ نہٕ یِمو کُنہِ جایہِ، بلکہِ صحابن ہٕنٛز یہِ جماعت ژاے یتھ علاقس منٛز، علاقس پٮ۪ٹھ نیوٗکھ قبضہٕ کٔرِتھ، اتہِ کوٚرُکھ اسلامُک جنڈٕ تہِ نصب۔ اتہِ وٕچھکھ کہِ گرس منٛز چھُنہٕ کُنہِ جایہِ کانٛہہ نوجوانا موجود، شہرس تہٕ علاقس منٛز چھُنہٕ کُنہِ جایہِ کانٛہہ نوجوانا موجود۔ اتہِ چھِ زنہِ مستوٗرات، اتہِ چھِ بچہِ، اتہِ چھِ بُزرگ۔ نوجوان چھُنہٕ کُنہِ جایہِ کٕہٕنۍ۔ کٲنٛسہِ رُکٲو نہٕ یِمن وتھ، کٲنٛسہِ کٔر نہٕ مزاحمت، کٲنٛسہِ کٔر نہٕ یِمن سۭتۍ لڑ، کٲنٛسہِ کٔر نہٕ یِم رُکاونٕچ کوٗشش۔ یِمن گوٚو سٮ۪ٹھاہ زیادٕ تعجب، علاقہ فتح بھی ہو گیا، اس پہ قبضہ بھی ہو گیا، مگر تعجب گوٚوکھ۔ أسۍ ژاے علاقس منٛز، پتھ کالہِ ٲس نہٕ شہر یلہٕ آسان، تتھ زمانس منٛز ٲسۍ شہر آسان فصیل بند، چکورس اوس آسان شہر گٔنڈِتھ، پتہٕ اوس شہرس اکھ صدر دروازٕ آسان۔ اور ہیٚکہِ ہے نہٕ کانٛہہ اجنبی انسان، کانٛہہ بٔرنیت ہٮ۪تھ أژِتھ۔ چکورس اوس شہر آسان فصیل بند، پتہٕ اوس اکھ صدر دروازٕ آسان۔ یِمو وٕچھ دروازٕ چھِ یلے، نوجوان چھِنہٕ کُنہِ جایہِ کٕہٕنۍ، گرن منٛز چھِ مستوٗرات، گرن منٛز چھِ بچہِ، بیٚیہِ چھِ کمزور موزوٗر تہٕ بُزرگ، بقیہ کوئی نہیں۔ علاقہ فتح ہو گیا، علاقے پہ قبضہ ہو گیا، البتہ تعجب گوس۔ حضرت عبداللہ ابن عمرو ابن عاص رضی اللہ تعالیٰ عنہ چھِ یِمن مستوٗراتن یا یِمن بُزرگن پرٛژھان، ہے، تۄہہِ چھُو نا گرن منٛز نوجوان کِہیٖنۍ؟ تُہنٛدۍ جوان کتہِ؟ تِم کتہِ؟ دپان، یِمو دوٚپُکھ، ہے، تۄہہِ چھُو نہٕ حظ پتہ؟ ییٚتہِ حظ چھِ سانٮ۪ن دۄن مسلکن سۭتۍ وابستہٕ دۄن جمٲژن آز مناظرٕ چلان۔ کیٛاہ چلان؟ ڈِبیٹ ہو رہی ہے، مناظرٕ چلان، بحث مباحثہ ہو رہا ہے، مناظرہ، مجادلہ، لڑائی ہے۔ یہ کیا ہے؟ جو لوگ مناظرے میں یقین رکھتے ہیں، وہ امت کو توڑنے میں اور امت کے شیرازے کو بکھیرنے میں، اس میں اپنا حصہ ڈال رہے ہیں، امت کو منتشر کر رہے ہیں۔ مناظرہ، بڑے مثبت پہلو ہیں امت میں۔ أسۍ چھِ آمٕتۍ جوڑنہٕ ایک اللہ کے ساتھ، ایک رسول کے ساتھ، اور یہ ایک رسول آخری رسول ہے۔ اتھ عقیدٕ سۭتۍ آیہِ أسۍ جوڑنہٕ۔ خدا تہِ چھُ اکُے اَسہِ، رسول تہِ چھُ اکُے اَسہِ، اور سون یہِ کُن رسول چھُ ٲخری رسول تہِ۔ اتھ سۭتۍ، اتھ عقیدٕ سۭتۍ تہِ آیہِ أسۍ جوڑنہٕ حظ۔ تمام صحابہ چھِ برحق، تمام صحابہ چھِ برحق۔ اَسہِ چھُ مرنہٕ پتہٕ دوبارٕ زندٕ گژھُن۔ یہِ چھُ موٚٹۍ پٲٹھۍ سون تعارُف۔ یہِ چھُ موٚٹۍ پٲٹھۍ سون عنوان، یتھ عنوانس تہٕ یتھ بینرس تل أسۍ پنٕنۍ پیغمبر، پیغمبر اسلام حضرت محمد مصطفیٰ صلی اللہ علیہ وسلمن اُمت بنٲیِتھ جمع چھِ کٔرمٕتۍ۔ اور پتہٕ چھِ کُنہِ جایہِ کہِ علیم معنی کیٛاہ حظ گوٚو، سمیع معنی کیٛاہ حظ گوٚو۔ اتھ ہیٚکہِ علمس اکھ ترجمہٕ اکھ عٲلِم پنٕنۍ پٲٹھۍ کٔرِتھ، بیٛاکھ مُفسر ہیٚکہِ پننہِ علمی وسعتن پنٕنۍ پٲٹھۍ کٔرِتھ۔ حکیٖم کیٛاہ حظ گوٚو، خبیٖر کیٛاہ حظ گوٚو؟ اتھ ہیٚکہِ اکھ مُفسر حکیٖمس پنٕنۍ پٲٹھۍ، یُس تٔمِس سونٛچنٕچ سطح آسہِ، ترجمہ کٔرِتھ، بیٛاکھ ہیٚکہِ پنٕنۍ پٲٹھۍ کٔرِتھ۔ تو یِم علمی اختلافات، یِم علمی رایَن ہُنٛد ادلا بدلی آسٕنۍ، یہ تو ہو سکتا ہے، مگر اتھ پٮ۪ٹھ چھنہٕ اُمتن آمٕژ بٲگراونہٕ کِہیٖنۍ، اُمت تقسیٖم آمٕژ کرنہٕ کِہیٖنۍ، اور یہ ہمارے گفتگو کے موضوع بھی نہیں ہے۔ ایک ہی سب کا نبی، اللہ بھی قرآن بھی ایک، کیا بڑی بات تھی ہوتے جو مسلمان بھی ایک۔ ایک ہی سب کا نبی، اللہ بھی قرآن بھی ایک، کیا بڑی بات تھی ہوتے جو مسلمان بھی ایک۔ یِمن بے شمار خدا، تِم پانہٕ ؤنۍ اکھ بنیامٕتۍ۔ یِمن بے شمار خدا، اور أکِس أکِس خدایس چھِ 10 10، 20 20 کلہٕ، 40 40، 50 50 نرِ تہٕ 40 40، 50 50 زنٛگہٕ چھِ أکِس أکِس خدایس۔ یِمن بے شمار خدا، تِم پانہٕ ؤنۍ بنیامٕتۍ کُنی، تِم بنیامٕتۍ۔ یِمن اَکُے خۄدا، تِم ہرِ ہرِ، تِم، یہِ بدقسمتی، یہِ بدقسمتی۔ تہٕ دوٚپنَس، یِم کَتہِ چھِو جوان؟ دوٚپنَس، تۄہہِ چھُنہٕ حظ پَتہ، ییٚتہِ حظ چھِ اَسہِ چَلان وٕنکیٚنَس سانٮ۪ن دۄن جمٲژَن حظ پانہٕ ؤنۍ مُناظرہ۔ اچھا، مُناظرہ چھُ چَلان؟ دوٚپنَس، اَہَن حظ، مُناظرہ چھُ چَلان۔ دوٚپنَس، مُناظرُک عنوان کیٛاہ چھُ؟ مُناظرُک؟ دوٚپنَس، مُناظرُک عنوان حظ چھُ سانٮ۪ن عٲلمَن ہٕنٛز زٕ جمٲژ چھِ پانہٕ ؤنۍ مُناظرہ کَران، بحث کَران۔ گَرِ چھِکھ تھایمَژٕ مستوٗرات، گَرِ چھِکھ تھٲومٕتۍ بُزرگ، گَرِ چھِکھ تھٲومٕتۍ خام شُرۍ۔ علاقس گوٚو لوٗٹھ، علاقس گوٚو قبضہٕ، علاقس گوٚو حملہٕ، گرن منٛز ژاو دُشمن، مگر قومٕکٮ۪ن عٲلم چھِ پانہٕ ؤنۍ بحث کران۔ اچھا، یہِ مُناظرٕ تہٕ یہِ بحث کتھ موضوعس پٮ۪ٹھ حظ چھِ؟ تۄہہِ چھُنہٕ حظ پتہ؟ مُناظرٕ حظ چھُ سپدان یتھ موضوعس پٮ۪ٹھ حظ، کہِ ییٚلہِ حضرت مریمسن حضرت عیسیٰ علیہ الصلوۃ والسلام تولد سپدیاو، امہِ پتن چھا حضرت مریم سُہ یِیا انہریشن تصور کرنہٕ، کِنہٕ سُہ یِیہِ ورز تصور کرنہٕ؟ اس کا کنوارا پن باقی رہا کہ اس کا کنوارا پن ختم ہو گیا؟ یہِ چھُ موضوع یتھ پٮ۪ٹھ اِہِنٛدۍ جوان، اِہِنٛدۍ عٲلم پانہٕ ؤنۍ چھِ، ہُم چھِ ہورٕ دٔلیٖل دِوان، یِم چھِ یورٕ دٔلیٖل دِوان۔ اَتھ طبقہٕ چھُ وَنان، نہ حظ، ییٚلہِ حضرت عیسیٰ زاو پننہِ ماجہِ، وۄنۍ حظ روٗز نہٕ تٔمۍ سٕنٛز موج انہریشن کِہیٖنۍ۔ بیٛاکھ چھِ دَپان، نہ جناب، سۄ حظ روٗز انہریش، سۄ حظ روٗز۔ اچھا، گوٚو اکھ چھُ یہِ موضوع، بیٚیہِ کیٛاہ چھُ موضوع؟ بیٚیہِ چھُنہٕ حظ موضوع، حضرت عیسیٰ علیہ الصلوۃ والسلام اوس خدایہِ سُنٛد پیغمبر، یہِ ما اوس عام انسانن ہیوٗ عام انسانا؟ لہذا موضوع حظ چھُ مناظرُک بیٛاکھ موضوع حظ چھُ، حضرت عیسیٰ علیہ الصلوۃ والسلام سُنٛد پیشاب اوسا پاک کِنہٕ یہِ اوس ناپاک؟ عٲلمن ہٕنٛز اکھ جماعت حظ چھِ دپان، یہِ چھُ پاک، تِم چھِ پننہِ دٔلیٖل دِوان۔ بیٛاکھ جماعت چھِ ونان، نہ حظ، یہِ اوس ناپاک، تِم چھِ پننہِ دٔلیٖل دِوان۔ تِم چھِ پننہِ دٔلیٖل دِوان۔ دپان، صحابہ منٛز آیاو کینٛژن صحابہن یِہے پھرٛستہٕ اسُن ہیوٗ، اِہِنٛزِ اتھ حرکتہِ پٮ۪ٹھ۔ اِہِنٛزِ اتھ حرکتہِ پٮ۪ٹھ آیات، قبل اس کے کہ تِم اسہٕ ہن کھُلہٕ پٲٹھۍ۔ قبل اس کے کہ تِم اسہٕ ہن کھُلہٕ پٲٹھۍ۔ عبداللہ ابن عمر آس گرجاوان پٮ۪ٹھ، دوٚپُن، خاموش، ژھۄپ کٔرِو، ژھۄپ۔ اسُن مہٕ لٲگِو کینٛہہ۔ بہٕ چھُسمو تُہۍ مُسلمان تَمہِ دۄہ نِش آگاہ کران، تَمہِ دۄہ نِش کھۄژراوان، ییٚمہِ دۄہ تُہنٛدۍ دُشمن طاقتن پانہٕ ؤنۍ مُتحد آسن گٔمٕتۍ، تُہۍ مارنہٕ خٲطرٕ، تُہۍ قتل کرنہٕ خٲطرٕ۔ تُہنٛدِس قتلِ عامس پٮ۪ٹھ آسہِ تِمو پانہٕ ؤنۍ گٹھ جوڑ، اتھواس تہٕ اتحاد کوٚرمُت، مگر تُہنٛدۍ مٲلِم آسن اتنی ہِوٮ۪ن بحثن منٛز الجھِتھ۔ تُہنٛدۍ عٲلِم آسن اتنی ہِوٮ۪ن بحثن منٛز الجھِتھ۔ مُسلمانو، وارٕ پٲرۍ کیو میانیو بایو، ؤنِو، سُہ زمانہٕ چھا اَسہِ مُسلمانن آمُت کِنہٕ کینٛہہ چھُنہٕ آمُت؟ باطل نے بریلوی کا سر قلم کرنے کی سازش کر لی۔ باطل کہتا ہے، مجھے دیوبندی کو بھی زندہ نہیں رکھنا ہے، مجھے اہل حدیث غیر مقلد کی بھی گردن کاٹنی ہے، شافعی اور حنفی کی بھی گردن کاٹنی ہے، مجھے لفظ مسلمان سے رنجش ہے، عداوت ہے، اکھ مسلمان تہِ گژھِ نہٕ یتھ سرزمینس پٮ۪ٹھ روزُن کِہیٖنۍ۔ باطل ہمیں سب کی گردنیں کاٹنے کی تیاری کر رہا ہے، مگر أسۍ لٔگۍ حظ پانہٕ ؤنۍ، أسۍ گٔمٕتۍ پانہٕ ؤنۍ ہرِ ہرِ حظ، أسۍ لٔگۍ پانہٕ ؤنۍ بحث کرنہِ حظ، أسۍ لٔگۍ پانہٕ ؤنۍ بحث کرنہِ۔ آپ کو پتہ ہے، بہٕ کر، اَسہِ چھِ 8:30 نماز حظ، بہٕ کر کوٗشِش أسۍ گژھو وقتسٕے پٮ۪ٹھ نماز پرٕنۍ، تِکیٛازِ کہ مجھے تقریر نہیں کرنی، میں چند دنوں سے بڑی تکلیف محسوس کر رہا ہوں اور درد ہے اندر سے۔ درد اس لیے ہے کہ بہٕ چھُس اکھ مسلمان اور مجھے میرا دین، میرا ایمان بڑا عزیز ہے۔ اور درد اس لیے ہے کہ بہٕ چھُس ییٚمہِ گامُک اکھ باشند، مجھے یہ بستی، یہ گاؤں، آپ سب بڑے عزیز ہیں، آپ سب کو بہت ہی باوقار اور باعزت دیکھنا چاہتا ہوں، اسی لیے درد۔ ییٚتہِ چھُ یِوان کُس تام شہرٕ پٮ۪ٹھ، سُہ چھُ ییٚتہِ شاٹ مٲرِتھ گژھان، پھالو دِتھ گژھان، پیچھے سے اَسہِ چھُ پٔروُن بستی۔ اَسہِ پَزِ نا مغزن کٲم ہیٚنۍ، اَسہِ پَزِ نا ہُشیٲری کٲم ہیٚنۍ۔ ییٚتہِ چھُ کُس تام یِوان اسلام آباد پٮ۪ٹھ، سُہ چھُ ییٚتہِ چھکہٕ مٲرِتھ گژھان، پٔتۍ کِنۍ چھِ اَسہِ بستین منٛز ماو، ہماری فکریں تقسیم ہو رہی ہے، ہماری سوچ تقسیم ہو رہی ہے، ہم عقیدے کے نام پر تقسیم اور بانٹے جا رہے ہیں۔ اَسہِ گٔے ییٚتہِ 10-20 ؤری سرگرمی کران، علمی تہٕ دینی سرگرمی کران۔ ایک بار اکہِ پھِرِ ونن میانہِ بستی ہُنٛد کانٛہہ باشند، "اے، ژےٚ حظ اوستن فلٲنۍ مولوی صٲب، تٔمۍ حظ ترٛوو سٲنِس گامس منٛز انتشار۔ تۄہہِ حظ ترٛاونو یَتھ گامَس حظ فلٲنۍ مولوی صٲبنہِ ذٔریعہٕ انتشار۔ میرا گاؤں ہے، بہٕ یژھٕ نہٕ یَتھ ممبر پٮ۪ٹھ گژھِ، ییٚتہِ پٮ۪ٹھ گژھِ اتحاد، اسلٲمی بُنیادس پٮ۪ٹھ اتحادٕچ فضا قٲیِم گژھٕنۍ۔ ییٚتہِ چھِ کینٛہہ تِم تہِ حضرات یِمن بیٚین علاقن منٛز علاقہٕ والیو تتہِ کیو ذمہٕ دارو اِنس اینڈ بین چھِ تھٲومٕژ۔ دروازٕ تہٕ ممبر چھِ تِہنٛدِ خٲطرٕ بنٛد چھِ آمٕژ کرنہٕ، کیونکہ ان کی فطرت میں انتشار ہے۔ مگر ہم ہیں کہ سر پہ چڑھاتے ہیں، ہم بے حس لوگ ہیں۔ اَسہِ چھُنہٕ کٲشِر پٲٹھۍ، یا چھُنہٕ فِکرے تران کِہیٖنۍ، یا چھُ زورٕ اَسہِ کنڈُل دیُتمُت کہِ یہِ چھُنہٕ چوٗنٛکہِ میٲنِس گرس لوٗٹھ گژھان کِہیٖنۍ، یہِ چھُ وارٕ پٲرۍ گامہٕ کِس عزتس، ییٚتہِ کِس اتحادس لوٗٹھ گژھان، بیٚیہِ چھُ خۄدایس تہٕ خۄداے سٕنٛدِس نبی سٕنٛدِس دیٖنس لوٗٹھ گژھان۔ لہذا مجھے کیا، مےٚ چھُ پنُن باغ ٹھیٖک، مےٚ چھُ پنُن دُکان ٹھیٖک، مےٚ چھُ پنُن گرٕ ٹھیٖک۔ قوت مذہب سے ہے مستحکم جمعیت تیری۔ مسلمانو، تُہۍ تہٕ بہٕ چھِ تیٚلہِ مضبوٗط ییٚلہِ سٲنِس دیٖنس مضبوٗطی آسہِ۔ اگر اللہ بچٲیِن سانہِ دیٖنہٕ، سون دیٖن سانیو حرکاتو سۭتۍ کمزور گژھان اوس، ہمارے گھر بھی ٹوٹیں گے، ہماری دکانیں بھی لٹیں گی، ہمارا کچھ بھی نہیں بچے گا، ہم تباہ و برباد ہو جائیں گے۔ ییٚتہِ چھِ ہندوستانس منٛز اکھ بوٚڑ نواب گُزریومُت۔ ہندوستانس منٛز اکھ بوٚڑ نواب گُزریومُت۔ علی گڑھ مسلم یونیورسٹی ییٚلہِ بنان ٲس، علی گڑھ مسلم یونیورسٹی ییٚلہِ بنان ٲس، اتھ یونیورسٹی چھِ ہتہٕ بوٚدُے کنال زٔمیٖن أمۍ نوابن دیُتمُت۔ یہ ایک ریاست کا گورنر بھی تھا، پڑھے لکھے لوگوں کو پتہ ہے، میں جان بوجھ کر کے نام نہیں لے رہا، اس کی وجہ ہے۔ أمۍ نوابن اوس علی گڑھ مسلم یونیورسٹی ساروِیو کھۄتہٕ زیادٕ زٔمیٖن دِژمٕژ، ہتہٕ بوٚدُے کنال زٔمیٖن۔ بڑا رئیس تھا، نواب تھا، اکہِ ریاستُک رولر اوس یہِ، گورنر اوس تتیُک۔ أمِس اوس برطانیہ کِس حکوٗمتس سۭتۍ، یُس تتیُک شاہی خاندان اوس، تتھ شٲہی خاندانس سۭتۍ أمِس سٮ۪ٹھاہ زیادٕ تعلقات۔ أمِس نوابس ٲسۍ تتھ شٲہی خاندانس سۭتۍ سٮ۪ٹھاہ زیادٕ تعلقات، مٔدٕر تہٕ میٖٹھۍ تعلقات۔ اکہِ دۄہ آو أمِس برطانیہ کہِ شاہی خاندان کہِ طرفہٕ دعوت نامہٕ کہ نواب صاحب، ہمارا یارانہ بڑا ہے، آپس میں ہمارے خاندانی مراسم اور تعلقات ہے، اسہِ حض چھِ دِل یژھان کہِ تُہۍ ییٖتو یور برطانیہ کُن نا دورس پٮ۪ٹھ۔ تُہۍ چھِو حض بوزان میون؟ بات سننا، بات ہے، تقریر نہیں ہے۔ تُہۍ ییٖتو یور برطانیہ دورس پٮ۪ٹھ۔ چونکہ یہِ اوس امہِ زمانہٕ کِس أکِس مردِ درویشس سۭتۍ بیعت، أمِس اوس تٔمِس سۭتۍ تعلق۔ أمۍ کوٚر نہٕ یِہُنٛد یہِ دعوت نامہٕ قبوٗل کِہیٖنۍ۔ أمۍ دوٚپنکھ، "میں پہلے اپنے مرشد سے پوچھوں۔" یِمن ووٚنُن نہٕ کینٛہہ، أمۍ کوٚر پننہِ جایہِ کہِ بہٕ پرٛژھٕ پننِس مُرشِدس۔ فضل الرحمان گنج مراد آبادی اس مرد قلندر کا نام تھا، جو اس کا مرشد تھا، نواب کا۔ یہِ گوٚو پننِس مُرشِدس نِش، دوٚپنس، "حضرت، مےٚ حض چھُ برطانیُک شٲہی خاندان، تَتِچ حکوٗمت حض دعوت دِوان، ژٕ ییٚتہِ یوٗرۍ حض۔ مےٚ ؤنۍ تو حض، بہٕ کیٛاہ کَرٕ، بہٕ گژھٕ حض کِنہٕ کِہیٖنۍ گژھٕ؟" مُرشِدن دوٚپنس، "ژٕ کر سا لالا صبر، مےٚ دِ تھوڑا مۄہلتن، بہٕ کَرٕ گۄڈٕ استخارہ۔" استخارہ کیا ہے؟ بہٕ جوڑٕ ذرا کنیکشن پننِس پروردگارس سۭتۍ۔ بہٕ پرٛژھٕ تورٕ کیٛاہ یِن مےٚ ہدایات، تورٕ کیٛاہ یِن مےٚ ہدایات۔ اللہ وحی چھِنہٕ یِوان کینٛہہ، مگر خداے سٕنٛدٮ۪ن رٕتٮ۪ن ہٕنٛدٮ۪ن بندن ہٕنٛدٮ۪ن دِلن منٛز چھُ پروردگار الہام کران، الہام کرتا ہے۔ تہٕ بہٕ وٕچھٕ مےٚ کیٛاہ شیٚچھ یی تورٕ حض۔ چوٗنٛکہِ صُبحس گوٚو یہِ نواب صٲب اور، أمِس سمکھن خٲطرٕ پننِس مُرشد، دوٚپنس، "حضرت،" دوٚپنس، "آو، اِشارٕ آو، ژٕ گژھ تور، ژٕ گٔژھۍ زِ تور، مگر یہِ کینٛژھا ژٕ تتہِ وٕچھکھ، تہِ تھٲیزِ راز، تہِ تھٲیزِ، یہِ بٲیزن ییٚتہِ کٲنٛسے نِش۔ اگر بہٕ زِندٕ اوسے، اگر بہٕ زِندٕ اوسے، مےٚ ؤنۍ زِ ژٕ کیٛاہ وٕچھُتھ تتہِ، مےٚ ؤنۍ زِ ژٕ کیٛاہ وٕچھ، باقٕے ییٚتہِ بٲیزن یہِ راز کٲنٛسے سۭتۍ۔" خیر، اس نے رخت سفر باندھا اور برطانیہ کے سفر پہ روانہ ہو گیا۔ ییٚلہِ یہِ برطانیہ ووت، أمِس آو بڑٕ اَتہِ پروٹوکول دِنہٕ، بڑٕ اعزاز و اکرام آو أمِس کرنہٕ، بلکہِ یُس اَتہِ ملکہ وکٹوریا ٲس، اس نے اس کے اعزاز میں اسپیشل ڈنر دیا، جو کسی برصغیر کِس کٲنٛسہِ لیڈرس، کٲنٛسہِ قٲیدس، کٲنٛسہِ شخصس اوس نہٕ ملکہ وکٹوریا نے اتنا اعزاز والا ڈنر نہیں دیا تھا۔ بڑی اس کی عزت ہوئی، بڑا پروٹوکول اس کو ملا۔ بہت ہی خاطر تواضع اس کی کی گئی۔ امہِ پتن گٔے أمِس اتہِ کینٛہہ دۄہ، روٗد یہِ یِمن سۭتۍ کتھ باتھ گرو مٔنٛزۍ اپٲرۍ یپٲرۍ۔ مگر پنٕنۍ أنٛدرِم منصوٗبہٕ بٲیِکھ نہٕ أمِس سۭتۍ۔ اور کُنہِ جایہِ أڑرووُکھ تہِ نہٕ کِہیٖنۍ، أمِس گژھِ ہے شک کہِ بہٕ ہسا چھَس یِمو اوٚنمُت کُنہِ خاص مقصد خٲطرٕ، ایسا بھی نہیں کیا۔ گۄڈٕ وولُکھن تھوڑا، گرن منٛز اوٚنُکھن، ماحولس منٛز اوٚنُکھن۔ ییٚلہِ پوٗرٕ پٲٹھۍ پانس سۭتۍ یہِ وٕچھُکھ، یا رلیاو اَسہِ سۭتۍ، یا رلیاو اَسہِ سۭتۍ۔ تَمہِ پتہٕ چھِ أمِس برطانیہ، برٹش گورنمنٹُک اکھ مُشیٖر أمِس سۭتۍ بیٚہوان الگ حُجرس منٛز، دَپان چھُس، "جناب، تۄہہِ تہٕ اَسہِ چھِ بڑٕ تعلقات پانہٕ ؤنۍ حظ، تہٕ وۄنۍ گُزورُتھ ژےٚ وقت تہِ ییٚتہِ سٮ۪ٹھاہ زیادٕ حظ۔ اَسہِ چھِ دِل یژھان حظ، ییٚتہِ چھِ اَسہِ اکھ جایا اکھ حظ، اَسہِ چھِ دِل یژھان کہِ أسۍ کرناوہو ژٕ تَمہِ جایہِ ہُنٛد وِزِٹ، أسۍ کرناوہو ژٕ تَمہِ جایہِ ہُنٛد وِزِٹ۔ البتہ تۄہہِ حظ چھُ خیال یہِ تھاوُن کہِ برصغیر کِس کٲنٛسہِ اِنسانَس چھَنہٕ اَسہِ سۄ جاے وٕنہِ ہٲومٕژ۔ ژٕ حظ آسَکھ برصغیرُک فرسٹ لیڈر، فرسٹ گۄڈٕنیُک شخص، ییٚمِس أسۍ سۄ جاے ہاوو، ییٚمہِ جایہِ ہُنٛد سٲل تہٕ چکر أسۍ کرناوون کانٛہہ شخص۔ اس لیے تۄہہِ چھُ اَسہِ سۭتۍ یُن حظ۔ تُہۍ یہِ کینٛژھا تَتہِ وٕچھِو حظ، تۄہہِ چھُ سُہ راز تھاوُن حظ، تۄہہِ چھُنہٕ سُہ کٲنٛسہِ سۭتۍ شیر سُہ راز کَرُن۔ پتہٕ چھِ تۄہہِ کٲم کَرٕنۍ حظ، کام ہم بتائیں گے، کام ہم بتائیں گے۔" چوٗنٛکہِ یہِ تُلُکھ یِمو گاڑِ منٛز، نیوٗکھ برطانیہ، اَتہِ آبادی سے دور، بہت دور اس کو لے گئے۔ آبٲدی گٔے ختم۔ تَمہِ پتہٕ تہِ گوٚو سلسلہٕ پکان، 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 جنگلاتن ہُنٛد سلسلہٕ گوٚو شروٗع۔ جنگلاتن ہُنٛد سلسلہٕ گوٚو، گھنے جنگل، ژونُکھ جنگلن منٛز یہِ۔ ییٚمِس گٔے بامبر، ہے خبر انگریزو ما کٔر سٲزِش بہٕ مارنٕچ۔ بہٕ چھُس ییٚتہِ اکھ نواب اکھ یور آمُت سرکٲرۍ دورس پٮ۪ٹھ، تہٕ مےٚ تہٕ جنگلن کیٛاہ؟ مگر خیر، أمِس اوس وننہٕ آمُت، کتھ کٔرۍزٮ۪ن، ییٖتِس کالس أسۍ مقامس پٮ۪ٹھ واتو، کتھ کٔرۍزٮ۪ن کِہیٖنۍ۔ ایون دو کہِ تتہِ کینٛژھا ژٕ وٕچھکھ، تتھ پٮ۪ٹھ کٔرۍزٮ۪ن سوال تہِ کینٛہہ۔ چوٗنٛکہِ یہِ واتنووُکھ یِمو جنگلس منٛز، جنگلس منٛز پکان، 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 ییٚلہِ یہِ ژھیٚنِتھ پیوٚو، اَمہِ پتہٕ وٕچھ أمۍ اکھ بٔڑ عٲلی شان مسجد چھِ اتھ بنٲیِتھ، خوٗبصوٗرت، ویل ڈیکوریٹڈ، عالی شان مسجد۔ اور مسجد لرِ چھِ اکھ عٲلی شان مدرسہٕ، اکہِ مدرسٕچ عمارت۔ یہِ ژونُکھ یِمو اور اتھ مدرسس منٛز، مسجد منٛز۔ مسجد منٛز وٕچھُکھ، ہُتہِ چھِ قرآن پرن والٮ۪ن ہٕنٛدۍ حلقہٕ لٔگِتھ، یپٲرۍ چھِ تفسیٖر پرن والٮ۪ن ہٕنٛدۍ حلقہٕ لٔگِتھ۔ مدرسس منٛز چھُ أکِس جایہِ بخاری یِوان پرنہٕ، بیٚکِس جایہِ چھُ مسلم شریف یِوان پرنہٕ، یپٲرۍ چھِ فقہ یِوان پرناونہٕ۔ کہیں پر مسائل مسح کے ہیں، کہیں پر مسائل نکاح اور طلاق کے ہیں، کہیں پر مسائل میراث کے ہیں۔ اور اتہِ یِم پرن وٲلۍ چھِ، یِم چھِ بالکل مدرسہٕ کٮ۪ن طٲلبہِ علمن ہٕنٛدۍ پٲٹھۍ، یِمن چھِ دستار لٲگِتھ، اتہِ پرناون والٮ۪ن چھِ ریش زیوٗٹھ، لمبا کُرتا، جُبہ، قُبہ، سب کچھ۔ مسلمان۔ دپان نوابن یُتھُے یہِ وُچھ، أمِس گوٚو دِل، أمِس گٔے دِل، ہے، ییٚتہِ برطانیہس منٛز کیٛاہ یہِ ماحولا؟ ییٚتہِ کیٛاہ ماحول چھُ یہِ؟ ییٚتہِ یُتھ مدرسن، ییٚتہِ یِژھ عٲلی شان مسجدن، ییٚتہِ دیٖنی تعلیٖم یُتھ نظم، یہِ کیٛاہ تماشا؟ أمِس گٔے ذرا حٲرت پہمتھ، مگر چوٗنٛکہِ یہِ ہیوٚک نہٕ اَتہِ یِمن پرٛژھِتھ کِہیٖنۍ، یہِ کرنووُکھ محض اَتہِ وِزِٹن۔ تَمہِ پتہٕ چھِ أمِس ییٚمۍ اور یہِ نِمُت اوس، حکوٗمتٕکۍ یِم ذِمہٕ دار ییٚمۍ یہِ اور نِمُت اوس، تٔمۍ دوٚپنَس، "نواب صاحب، بِہِو حظ وۄنۍ پتھر، بِہِو حظ وۄنۍ پتھر۔ اَسہِ حظ چھِ دراصل پنٕنۍ کینٛہہ منصوٗبہٕ، یہوٗدٮ۪ن چھِ پنٕنۍ کینٛہہ منصوٗبہٕ، اسلام دُشمن طاقتن چھِ پنٕنۍ کینٛہہ منصوٗبہٕ۔ تِمن منصوٗبن ہٕنٛز عمل آوری خٲطرٕ حظ چھِ سٲنۍ حکوٗمتن محسوٗس کران کہِ تتہِ کیو کینٛژھو مُفیٖد انسانو منٛز، کارآمد انسانو منٛز ہیٚکِو تُہۍ سانہِ خٲطرٕ اکھ کارآمد انسان ثٲبت گٔژھِتھ حظ۔ It is واے کہِ اَسہِ حظ ہووُ تۄہہِ یہِ سُہ جاے، یُس جاے نہٕ اَسہِ وٕنیُک تامَتھ برصغیر کِس کٲنٛسہِ اِنسانَس چھِ ہٲومٕژ کِہیٖنۍ۔ تۄہہِ حظ چھِ ییٚتہِ گٔژھِتھ سانٮ۪ن منصوٗبَن منٛز رنٛگ بَرُن، تِمَن خاکَن منٛز رنٛگ بَرُن۔ سانہِ خٲطرٕ حظ چھُو تۄہہِ تَتہِ کٲم کَرٕنۍ، تَوَے کَرنٲیِو تُہۍ اَسہِ وِزِٹ۔" اچھا جناب، یہِ کیٛاہ دٔلیٖلہ چھِ؟ دوٚپنَس، یُس ژےٚ یہِ دیٖنی مدرسہٕ تہٕ عٲلی شان مسجد وٕچھتَن، اتھ منٛز وٕچھتکھ ژےٚ قرآن پرن وٲلۍ، پرناون وٲلۍ، بخاری پرن وٲلۍ، پرناون وٲلۍ، مسلم شریف پرن وٲلۍ، پرناون وٲلۍ، فقہ پرن وٲلۍ تہٕ پرناون وٲلۍ۔ ژٕ نیر ییٚمہِ وہم منٛز، ییٚمہِ گُمان منٛز، ییٚمہِ خام خیٲلی منٛز کڑ ژٕ پنُن پان۔ ژےٚ ما چھِ راے یِمو منٛز چھِ کانٛہہ مسلمان؟ یِم چھِ سٲری یہوٗدۍ، یہ سارے عیسائی ہے، ان میں کوئی مسلمان نہیں۔ یہِ چھِ یہوٗدۍ تہٕ عیٖسٲے اتھٕ واس کٔرِتھ مُشترکہ طور اَسہِ چھُ، چوٗنٛکہِ یِم نیرَن ییٚتہِ بُخاری پٔرِتھ، یِم نیرَن ییٚتہِ قرآن پٔرِتھ، یِم نیرَن ییٚتہِ مُسلمانَن ہٕنٛز خاندگی ہٕنٛدۍ مسٲیِل پٔرِتھ، مُسلمانَن ہٕنٛدۍ، ان کا کیا فیملی سسٹم ہے، تَمِکۍ تِم مسٲیِل تہٕ تَمِچ سُہ، تَتھ مُتعلِق ہدایات پٔرِتھ۔ یِم نیرَن ییٚتہِ پٔرِتھ، یِمو منٛز آسہِ کانٛہہ کُنہِ جایہِ برصغیٖرَس منٛز خطیٖبِ جامعہ، سُہ آسہِ کُنہِ جایہِ جمعہ پرناوان، کانٛہہ آسہِ کُنہِ جایہِ مہتمم کُنہِ مدرسُک، کانٛہہ آسہِ کُنہِ جایہِ بڑِ خانقاہُک سجادہ نشین۔ یِمن چھُ یورٕ گٔژھِتھ یِمے محاذ سنبھالٕنۍ۔ اور ان کا کام یہ ہوگا، ان کا کام کیا ہوگا؟ یِم مُسلمانن ہٕنٛدۍ اصل مسٲیِل آسن، یِم مُسلمانن ہٕنٛز اصل پریارٹی تہٕ ترجیحات گژھن آسٕنۍ، یِم تھاون مُسلمانن تَمہِ نِش بے خبر، البتہ الجھاونہٕ کھن۔ موضوعس پٮ۪ٹھ یی حض مسا کِنہٕ یہِ کِہیٖنۍ یی نہٕ مسا؟ حضوٗرن اوس حض علمِ غیب کِنہٕ کِہیٖنۍ اوسُکھ نہٕ؟ ٹرپل طلاق گژھِ حض واقع کِنہٕ کِہیٖنۍ گژھِ نہٕ؟ طلاقِ مغلظہ کیٛاہ گوٚو تہٕ ہُہ کیٛاہ گوٚو تہٕ یہِ کیٛاہ گوٚو؟ بہٕ چھُس نہٕ، نعوذ باللہ من ذالک، بہٕ چھُس چوٗنٛکہِ پانہٕ مدرسُک اکھ خاک روٗب اکھ، تتہِ کٮ۪ن ڈُوَن والٮ۪ن منٛز اکھ لۄکُٹ مۄکُٹ ڈُوَن وول۔ پروردگار اگر مدرسن ہٕنٛدِس تتھ میٚژِ ہٕنٛز حیثیت مےٚ عطا کر، بہٕ سمجھٕ کہ میری تو تقدیر سنور گئی۔ بہٕ چھُس نہٕ مدرسہٕ کہِ ماحولٕچ نفی کران کِہیٖنۍ، پرن تہٕ پرناون والٮ۪ن ہٕنٛز نفی کران کِہیٖنۍ، مگر بہٕ چھُس دپان ہمارے بیس میں ہمارا رنگ روپ اختیار کر کے ہمارا دشمن کس طریقے سے ہماری بنیادوں کو کھوکھلا کرنے کی سازش کر رہا ہے، مگر مُسلمان چھِ بے حسی منٛز، مگر مُسلمان چھِ بے حسی منٛز۔ مُسلمانو، وارٕ پٲرۍ کیو میانیو بایو، یِمن سٲزشن ہٕنٛدِس اتھ نرگس منٛز، یِتھِس ماحولس منٛز چھِ تُہۍ تہٕ بہٕ زندگی گُزاران۔ یِم حالات، یِم منصوٗب، دُشمن سٕنٛز یِم سٲزشہٕ چھِ تقاضہٕ کران کہِ أسۍ گژھو نہٕ یِمن جُزوی تہٕ فروعی مسٲیلن منٛز نہٕ اُلجِنۍ، نہ گژھو نہٕ کانٛہہ اُلجاوٕنۍ، نہ گژھو أسۍ اُلجِنۍ، نہ گژھو نہٕ أسۍ کانٛہہ اُلجاوٕنۍ۔ اگر ییٚتہِ یتھ ممبرس پٮ۪ٹھ بِہِتھ کانٛہہ یِمن فروعی مسٲیلن منٛز اُلجاوان چھِ، بہٕ چھُس وارٕ پٲرۍ کٮ۪ن باین گُزٲرِش کران، ییٚتہِ چٮ۪ن تمام مساجدن ہٕنٛدٮ۪ن انتظامیہن گُزٲرِش کران، ییٚتہِ چہِ اوقاف کمیٹی گُزٲرِشن کران، ییٚتہِ کٮ۪ن یِمن مقتدیٖن، ییٚتہِ کٮ۪ن علماہن، ییٚتہِ کٮ۪ن دیٖنی تحریٖکات کٮ۪ن کارکُنن بہٕ گُزٲرِشن کران کہِ یُس تہِ امہِ نوعیتُک وٲعظ کانٛہہ عٲلِم یور یی، یُس تُہۍ وٕچھِو کہِ یہِ چھُ سانہِ گامہٕ کٮ۪ن باشندن فروعی مسٲیلن منٛز اُلجاوان۔ یِم پریارٹیز گژھن، ڈر لگتا ہے، ڈر لگتا ہے کس بات سے؟ ییٚتہِ چھُ اکھ، اگر مےٚ نِش کانٛہہ یِوان چھُ، مےٚ چھُ ذرا آسان ڈر کہِ یہِ یُس کتھ تُلہِ، اتھ منٛز آسہِ کٲنٛسہِ ہٕنٛز غٲبت، اتھ منٛز آسہِ کٲنٛسہِ ہٕنٛز غٲبت، اتھ منٛز آسہِ کانٛہہ اختلٲفی کتھ، اتھ منٛز آسہِ کانٛہہ اختلافُک شوشہٕ۔ بدقسمتی چھِ یہِ کہِ یہِ آیاو، یہِ گوٚژھ تُلُن ہے اُمتس سۭتۍ حالات۔ تُہۍ وٕچھِو حض، کٲفِر کۭتیٛاہ چھِ دۄہ کھۄتہٕ دۄہ طاقتور گژھان، مُسلمان حض گٔے کمزور۔ أسۍ کِتھ پٲٹھۍ حض گژھو یِہنٛدِس طاقتس مُقابل کھڑا؟ سانہِ طاقتٕچ بُنیاد کیٛاہ حض چھِ؟ اَسہِ حض پَزِ یِمن مسلن پٮ۪ٹھ سونٛچُن حض، تِکیٛازِ کہِ کُفرن حض چھِ أٹ کٔرمٕژ کہِ اِسلامس تہٕ مُسلمانس چھُنہٕ اَسہِ دیُن پکنہٕ کِہیٖنۍ، مُسلمانس چھُنہٕ اَسہِ زِندٕ دیُن روزنہٕ کِہیٖنۍ۔ کاش کہِ کانٛہہ آسہِ ہے یِوان، سُہ آسہِ ہے یہِ دود ہٮ۪تھ یِوان، سُہ آسہِ ہے اَتھ پٮ۪ٹھ اَسہِ فِکر مند کران۔ کانٛہہ آسہِ ہے یِوان، ہے، ژٕ وٕچھ حض ظُلم کیٛاہ چھُ مُسلمانن پٮ۪ٹھ حض۔ تُہۍ وٕچھِو حض کۭتیٛاہ بے گُناہ چھِ قٲدن منٛز، مُسلمان کۭتیٛاہ چھِ جیلن منٛز بے گُناہ۔ کانٛہہ آسہِ ہے یِوان، تُہۍ وٕچھِو حض تِہِنٛدۍ عیال حض چھِ فاقہٕ سۭتۍ مران، تِمن حض چھِ بٮ۪مار گرن منٛز، تِمن حض دوا پھوٚل میسر گژھان۔ کاش یِم تہِ یِم مسٲیِل ہٮ۪تھ، یہِ دُکھ ہٮ۪تھ، یہِ درد ہٮ۪تھ آسو أسۍ کُنہِ ساتہٕ یِوان، پتہٕ آسو اتھ پٮ۪ٹھ أسۍ سونٛچناوان، ییٚتہِ کتھ کرن وول آسون پابند کران، یو لالا، اُمتس ہا چھِ وٕنکیٚنس بڑٮ۪ن بڑٮ۪ن حالاتن ہُنٛد سامنہٕ۔ اَسہِ ہا چھُ خدا اکھ، رسوٗل اکھ، اَسہِ ہا چھُ قرآن تہِ کُنُے، اَسہِ ہا چھُ قبلہٕ تہٕ کعبہٕ تہِ کُنُے، اَسہِ ہا چھُ ٲخرتُک تصور کُنُے، اَسہِ چھُ مٔرِتھ سارنٕے زِندٕ گژھُن۔ ییٚتہِ نہ چھُنہٕ کٕہٕنۍ کُنہِ جایہِ کانٛہہ اختلٲفی راے ہٮ۪تھ، کانٛہہ الگ عقیٖد ہٮ۪تھ کِہیٖنۍ۔ لہذا اگر یہِ عقیٖد تۄہہِ پھٲلاوُن چھُ، یہِ پھٲلٲیِو تَپٲرۍ، یَپٲرۍ لوٗکَن یِم اَتھ منٛز دِلچسپی آسہِ۔ ییٚتہِ نہ چھَنہٕ سانہِ دِلچسپی یِم کِہیٖنۍ۔ یہِ چھُ علاقہٕ أکِس نظریَس سۭتۍ تعلق تھاوان، یہِ چھُ علاقہٕ أکِس عقیٖدَس سۭتۍ تعلق تھاوان۔ تۄہہِ اگر عقیٖد کِس ناوَس پٮ۪ٹھ تقسیٖم چھُو لوٗکھ کٔرمٕتۍ یا چھُو کَرٕنۍ، سٲنِس گامَس منٛز مہٕ کٔرِو یہِ چھل چھانٛگٕر کِہیٖنۍ۔ ہم اس ممبر کو اتنا سستا نہیں ہونے دیں گے۔ بہٕ چھُس دَپان، سانہِ گامٕچ ہر مسجد ہٕنٛز انتظامیہ گٔژھ امہِ ذمہٕ دٲری سان یتھ ممبرس رٲچھ کرن واجِنۍ پنٕنۍ۔ اگر یہِ پننہِ گامُک سجاد صٲب چھُ، یتھ ممبرس پٮ۪ٹھ بِہِتھ یِمن وارٕ پٲرۍ کٮ۪ن باین اصل مسٲیلو نِش یِمن بے خبر تھٲیِتھ، یِمن فروعی مسٲیلن منٛز یِمن الجھاوان۔ ییٚتِکۍ جوان گژھن تھوٚد وۄتھٕنۍ۔ اے مولوی صٲب، تھاو حظ، ہے شُکریہ، جزاک اللہ۔ اَسہِ حظ چھِنہٕ وٕنکیٚنَس یِم مسٲیل کِہیٖنۍ۔ ییٚتہِ حظ چھُ اُمتن اس وقت امت ٹوٹی ہوئی ہے، ذرا جوڑنے کی بات کرو۔ امت بکھری ہوئی ہے، ذرا اس کو سنبھالا دینے کی کوشش کرو۔ ییٚتہِ نہ حظ چھِنہٕ یِم مسٲیل، أسۍ حظ چھِ مُسلمان الحمدللہ۔ ایک اللہ ہے، ایک دین ہے، ایک نبی ہے، سب کچھ ہے۔ مہ حظ کٔرِو یِمن مسٲیلن منٛز سون وقت ضایع کِہیٖنۍ حظ۔ مگر بدقسمتی چھِ یہِ، وارٕ پٲرۍ کیو بایو، کہِ بیٚین گامن منٛز وٕچھ مےٚ امہِ آیہِ ذمہٕ دار باحث، نوجوان طبقہٕ وٕچھُم بحث۔ ییٚتہِ وٕچھُم زن ٲسۍ یِمے تھٔنۍ سُلۍ ہی بنیمٕتۍ۔ کوئی بھی ایرا گیرا نتھو کھیرا آ جاتا ہے، وہ ہمارے سر پہ آ کر کے ناچتا ہے اور ہمیں روند کر کے چلا جاتا ہے، ہمیں روند کر کے۔ ییٚتہِ چھُنہٕ کانٛہہ کٲنٛسہِ کینٛہہ وَنان۔ آزادی ہے، آزادی ہے، جو آتا ہے۔ مےٚ ووٚن اوٚتامَتھ، سُہ چھُ شاٹھ تہٕ فالو دِتھ گژھان۔ البتہ اَسہِ چھِنہٕ یِم تہِ یور معزز مہمان یِوان چھِ، یِم تہِ علماء کرام یِوان چھِ، مثبت کتھ کران، سٲنِس اتحادس زکھ واتناون نہٕ کِہیٖنۍ، سٲنِس عقیٖدس چھیڑن نہٕ کِہیٖنۍ، اَسہِ ہیٚرمہِ سطح پٮ۪ٹھ بۄن والن نہٕ کِہیٖنۍ، اَسہِ ڈُلہٕ شیرن نہٕ کٔرِتھ کِہیٖنۍ، اَسہِ ہَرِ ہَرِ شیرن نہٕ کٔرِتھ کِہیٖنۍ۔ ہمارے تاج ہے۔ بہٕ کرٕ جوانن گُزٲرِشن، تِہِنٛدۍ بوٗٹھ ٲسۍزیو تھاوان سنبھٲلِتھ، تِہِنٛدۍ بوٗٹھ ٲسۍزیو تھاوان سنبھٲلِتھ۔ بہٕ کرٕ، اگر مےٚ موقعہٕ میلہِ تِہُنٛد بوٗٹھ تُلنس، بہٕ سمجھٕ پنٕنۍ سعادتن۔ مگر کانٛہہ تہِ یُس ییٚتہِ پٮ۪ٹھ اَسہِ اصلو مسٲیلو نِش بے خبر بنٲیِتھ، ییٚتہِ فروعی مسٲیلن منٛز اَسہِ الجھایہِ، تو ہمیں تو تکلیف ہوتی ہے۔ مجھے نہیں پتا ہے کہ کون سی ایجنسی ان کو سپانسر کر رہی ہے، کون سی ایجنسی ان کی پشت پر ہے۔ مسلمان پہلے سے ٹوٹا ہوا ہے، یہ مزید اس کو توڑ رہا ہے۔ پتہ نہیں کس ایجنسی کی یہ آلۂ کار ہے۔ لہذا أسۍ دِمو نہٕ ییٚتہِ تہِ نہٕ اسلام دشمن ایجنسین، اسلام دشمن عناصرن خٲطرٕ کرو نہٕ یہِ ممبر فراہم۔ أسۍ چھِنہٕ یہِ عٲلمن بیان کران کِہیٖنۍ، کٲنٛسہِ تنظیٖم بیان کران کِہیٖنۍ۔ ہر وہ شخص جو انتشار اپنے مزاج میں رکھتا ہے، اپنی بات، اپنی فکر میں انتشار رکھتا ہے، بوکھلاہٹ رکھتا ہے، گمراہی رکھتا ہے، اس کے لیے یہ ممبر، ہمارے گاؤں کے یہ دروازے بند ہیں۔ بہٕ چھُس جوانن گُزٲرِشن کران، آپ بزرگن چھِ، آپ ذرا اپنی جوانی کی اس غیرت کے ساتھ اس خانہ خدا کی، اپنے دین کی بنیادوں کے محافظ بنیے، محافظ بنیے۔ اَسہِ چھُ پننہِ گامُک کُن سونٛچُن۔ یہاں ہم ٹوٹ جائیں گے، ہے نا، گژھن وول درٛاو کتھ کٔرِتھ، پٔتۍ کِنۍ یُس ماحول بنان چھُ، سُہ ماحول ترٛایہِ سانٮ۪ن گرن پٮ۪ٹھ غلط اثر۔ لہذا غلط ماحول سے اپنی بستی کو بچانا ہے، اس خانہ خدا کے، اس ممبر کو بچانا ہے۔ بہٕ کرٕ انتظامیہن گُزٲرِشن، اچھی بات ہے کہ دینی مجلس آسن گژھان، دینی اجتماعات آسن گژھان، مجلس گژھن، بستی منٛز روزِ خٲرُک تذکر، شرچی نفرتن کرنہٕ، بستی روزِ انشاءاللہ خٲرچن بنیادن پٮ۪ٹھ قٲیِم تہٕ دٲیِم۔ مگر بہٕ کرٕ گُزٲرِشن، اتھ تہِ تھٲیتو کینٛژھا حد بندی کٔرِتھ، اتھ تہِ تھٲیتو۔ کالہٕ پگاہ دیکھا دیکھی منٛز گوٚو، آز حظ اوٚن مولوی مگہٕ صٲبن حظ فلٲنۍ صٲب، سجاد صٲب گٔے صُبحس بوگ، ہے نہ حظ، صُبحس انہٕ نا بہٕ تہِ، مگہٕ صٲبن اوٚن نا۔ اس میں تو وہ دین کی روح ہی نکل جاتی ہے، اتھ چھِ ہوہٕے نیران۔ نہ حظ، فلٲنۍ صٲبن چھُنہٕ حظ کوٚرمُت اجتماع، صُبحس حظ کروس أسۍ، صُبحس کروس۔ بہٕ چھُس دپان، یِتھیو دینی اجتماعاتو سۭتۍ، یِمن دینی اجتماعاتن پٔتۍ کِنۍ یہِ سونٛچ کار فرما آسہِ، یِمو دینی اجتماعاتو سۭتۍ پھٔہلہِ سٲنِس گامس منٛز فساد۔